منٛز پنُن خراج عقیدت پیش۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ گۄڈٕنیتھ چھُس بہٕ یژھان یہِ مُنٲسِب وَنُن زِ اگر بہٕ میٖر نذیٖر پانپوری صٲبٕنۍ شخصیت صرف أکِس شعرس منٛز بیان کرٕ، سُہ شعر چھُ یہِ: جل رہا ہے محمد کی دہلیز پر، دل کو طاقِ حرم کی ضرورت نہیں۔ یہ ایک شعر میں، میں خاکہ پیش کر رہا ہوں ان کی پوری زندگی کا۔ جل رہا ہے محمد کی دہلیز پر، دل کو طاقِ حرم کی ضرورت نہیں۔ میرے آقا کے مجھ پر ہیں اتنے کرم، اب کسی کے کرم کی ضرورت نہیں، اب کسی کے کرم کی ضرورت نہیں۔ میں نے ایک مرثیہ لکھا ہے، تو آپ حضرات اگر اتھ منٛز کُنہِ جایہِ کمی کوتاہی آسہِ تہٕ تُہۍ حضرات کٔرۍزیو مےٚ رہبری۔ کرتن ژٕ مولا جنتُک حقدار نذیر صٲب، کرتن ژٕ مولا جنتُک حقدار نذیر صٲب، کرتن مشرف پننے دیدار نذیر صٲب، کرتن مشرف پننے دیدار نذیر صٲب۔ ییٚلہِ سجان مجلس ونان ٲسۍ اکھ أکِس اہلِ علم، عام نہٕ کینٛہہ، ژٕ تہٕ بہٕ ہی نہٕ کینٛہہ، اَتہِ ٲسۍ ونان اہلِ علم اکھ أکِس، کیٛاہ ٲسۍ ونان؟ ییٚلہِ سجان مجلس ونان ٲسۍ اکھ أکِس اہلِ علم، اکھ أکِس اہلِ علم۔ ہرِ مۄختہٕ ییٚلہِ کرِ گُفتار نذیٖر صٲب، ہرِ مۄختہٕ ییٚلہِ کرِ گُفتار نذیٖر صٲب، کرتن ژٕ مولا جنتُک حقدار نذیٖر صٲب۔ چھُم مےٚ وُچھمُت چشموٕے آلِ رسولُک تس حیا، چھُم مےٚ وُچھمُت چشموٕے آلِ رسولُک تس حیا، اعلیٰ ظرف وُچھمُت مےٚ چھُم کردار نذیٖر صٲب، اعلیٰ ظرف وُچھمُت مےٚ چھُم کردار نذیٖر صٲب۔ تہٕ یُس یہِ شعر چھُ، یہِ چھُس بہٕ ڈیڈِکیٹ کران تمام ادارٕ کٮ۪ن اراکیٖنن۔ روٗد ادارے شاہِ ہمدان کٲوِشن ہُنٛد منتظر، روٗد ادارے شاہِ ہمدان کٲوِشن ہُنٛد منتظر، کٲوِشن ہُنٛد منتظر۔ مگر محنتن تُہنٛدِ رنٛگہٕ اوٚن بسیار نذیٖر صٲب، محنتن تُہنٛدِ رنٛگہٕ اوٚن بسیار نذیٖر صٲب۔ تُہنٛز کٲوِش زانٛہہ تہِ مایہِ کرنہٕ فراموش، تُہنٛز کٲوِش زانٛہہ تہِ مایہِ کرنہٕ فراموش۔ تُہنٛدِ سۭتۍ چمنس روٗد سبزار نذیٖر صٲب، تُہنٛدِ سۭتۍ یتھ لولہٕ باغس سبزار نذیٖر صٲب، کرتن ژٕ مولا جنتُک حقدار نذیٖر صٲب۔ ییٚلہِ بوٗز خبر تۄہہِ کوٚروٕ رۄخصت از دُنیا، ییٚلہِ بوٗز خبر تۄہہِ کوٚروٕ رۄخصت از دُنیا، گٔے دِل شِکستہ چشمہٕ اشک بار نذیٖر صٲب، گٔے دِل شِکستہ چشمہٕ اشک بار نذیٖر صٲب۔ أکِس سیکنڈس، یہِ چھُ مےٚ یِہٕنٛز یۄس پاکیٖزہ زندگی ٲس نذیٖر صٲبٕنۍ، یہِ چھُ مےٚ واریاہ زیوٗٹھ لیوٚکھمُت، مگر ترٛےٚ اشعار پَرٕ بہٕ اَتھ منٛز بالخصوٗص۔ یِم چھِ مےٚ تِہِنٛدے لولہٕ لیکھمٕتۍ۔ مےٚ چھِ وٕچھمٕتۍ دُنہِکۍ علماء، فضلا، مگر نذیٖر صٲبَس اوس اَکھ تِمَن منٛز اَکھ الگ حیثیت، اَکھ مُقام۔ تَتھ کیٛاہ اوس وجہ؟ بوٗزِو۔ نَے زانٛہہ طلب تۄہہِ مال و دولت یا شہرت کوٚر۔ اَتھ چھِو تُہۍ سٲری گواہ۔ نَے زانٛہہ طلب تۄہہِ مال و دولت یا شہرت کوٚر۔ بس تھووَن رٲضۍ تۄہہِ مدیٖنُک یار نذیٖر صٲب۔ بس تھووَن رٲضۍ تۄہہِ مدیٖنُک یار نذیٖر صٲب، کرتن ژٕ مولا جنتُک حقدار نذیٖر صٲب۔ رُت ساعت اوس نصیٖبس عاشقِ نبیَس، رُت ساعت اوس نصیٖبس عاشقِ نبیَس، روضِ جمعہ کرنہِ گوٚو دیٖدار نذیٖر صٲب۔ روضِ جمعہ کرنہِ گوٚو دیٖدار نذیٖر صٲب۔ یہِ اوس مےٚ اشرف صٲب ونان بارہا نذیٖر صٲبس مُتعلق، دپان اوس، ٲسۍ اشرف صٲب ونان پامپرُک نذیٖر احمد، ٲسۍ اشرف صٲب ونان پامپرُک نذیٖر احمد، اکھ نۄقطہٕ ور بیٚیہِ عالمِ بار نذیٖر صٲب، اکھ نۄقطہٕ ور بیٚیہِ عالمِ بار نذیٖر صٲب۔ محسن دعا گو مٲلِکس کُن، کٔرِنو سُہ تۄہہِ عطا۔ محسن دعا گو مٲلِکس کُن، کٔرِنو سُہ تۄہہِ عطا۔ تتہِ پڑوسے سیدِ ابرار نذیٖر صٲب، تتہِ پڑوسے سیدِ ابرار نذیٖر صٲب۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ واصحابہ اجمعین۔ أسۍ کرو نمازِ ظہر سٲری ادا، لٲگِو سُنتس، أتھۍ کِنۍ لگہِ انشاءاللہ۔ پٔکِو برونٛہہ کُن، پٔکِو برونٛہہ کُن۔